مشاقس کیُتھ چھُ لگمو قربانو۔ مشاقُک ثمر۔ برخوردٲری۔ کھیوٚو ییٚمۍ برخوردار۔ تمہِ شاخُک ثمر۔ کھیوٚو ییٚمۍ ییٚمہِ ساتہٕ پیغمبر صٲبَس پرٛژھنہٕ آو جنتس منٛز، یُس مےٚ شبِ معراجس کھولُکھ، تَتہِ چھِ تِم مُختٔلِف قٕسمَن ہٕنٛدۍ مٮ۪وٕ۔ تِم مٮ۪وٕ ٲسۍ آمٕتۍ بصوٗرت، تِم ٲسۍ نہٕ مٮ۪وٕ، سُہ ٲس جناب زینب، جناب رسول صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ، أمۍ سٕنٛدۍ اہلِ بیت آمٕتۍ۔ مگر کیٛاہ کوٚرُن؟ کیٛاہ وَنان یہِ صاحبِ کلام؟ کَرِ تَتھ شاخس آب یُس وَدِ تَس ترٛیشہِ۔ یُس وَدِ تَس ترٛیشہِ۔ یُس وَدِ تَس ترٛیشہِ۔ یُس وَدِ تَس ترٛیشہِ۔ وَن بیٚیہِ، وَن، وَن بیٚیہِ۔ یُس وَدِ تَس ترٛیش امام حسین، کَرِ تَخشَکَس۔ ہاے ہاے۔ ہاے ہاے۔ یُس وَدِ تَس ترٛیش۔ یُس وَدِ تَس ترٛیش۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ یُس وَدِ تَس ترٛیش۔ یُس وَدِ تَس ترٛیش۔ امام حسینس۔ یُس وَدِ تَس ترٛیش۔ یُس وَدِ تَس یُس وَدِ تَس ترٛیش۔ یُس وَدِ تَس ترٛیش۔ ہاے ہاے۔ ہاے ہاے۔ ہاے ہاے۔ یُس وَدِ تَس ترٛیش۔ امام حسین علیہ الصلوۃ والسلامس اکھ کوٗر، أمِس چھِ وَنان کورِ مول تہِ۔ اکھ کوٗر مدیٖنس ٲس بابو بابو کران، بیٛاکھ کوٗر چھَس مٔنٛزۍ اَتھٕ دٲرِتھ، تَوَے ووٚن اَسہِ صاحبِ کلام، یہِ اوس وۄنۍ تَس کورِ مٲلِس یُس وَتہِ تَس تہٕ کورِ مٲلِس اِمام حسینَس ترٛیش ہیٚتِس، بۄچھِ ہیٚتِس، زار زار، زَن تہِ آبہٕ یٲری کٔرٕن۔ تَوَے چھِ آمٕتۍ أسۍ وَنو۔ یُس وَتہِ تَس ترٛیش ہیٚتِس مگر یِہنٛدِ محبتہٕ سۭتۍ یِم محب جنتس سپدن۔ کیازِ وننہٕ چھُ یِوان امام حسینٕنۍ ناو چھِ اکھ سفینہ نجات، یعنی یُس امام حسینٕنۍ ناوِ کھسہِ، سُہ لبہِ نجات۔ مگر کیٛاہ آو پیش أمِسٕے امام حسینس، ییٚلہِ تور جناب زہرا وٲژ پننہِ، مگر کم بیلس کران، مِصرٕ زٕ پرٕ بہٕ۔ موج لٔجیو ژٕ فاطمہ زہرا کیٛاہ وَنان پننِس لولہٕ گوٚبرَس؟ اوترٕ مےٚ اوسُم لول سٮ۪ٹھاہ۔